إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في الكلام المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. وقال تعالى في مكان آخر: أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول ولا تبطلوا أعمالكم. وقال النبي صلى الله عليه وسلم عن جابر بن عبد الله رضي الله تعالى عنه قال: كنا عند النبي صلى الله عليه وسلم فخط خطا وخط خطين عن يمينه وخط خطين عن يساره، ثم وضع يده في الخط الأوسط فقال: هذا سبيل الله. ثم تلا هذه الآية: وأن هذا صراطي مستقيما فاتبعوه ولا تتبعوا السبل فتفرق بكم عن سبيله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وذهاب همومنا وغمومنا. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين، وذلل الكفر والكافرين، وذلل الشرك والمشركين، وذلل النفاق والمنافقين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم رب زدني علما. اللهم رب زدني علما. رب ارحمهما كما ربياني صغيرا. آمين يا رب العالمين. بس کُنُے خدا چھُ زانُن، سُے گوٚو قرآن مانُن۔ بس کُنُے خدا چھُ زانُن، سُے گوٚو قرآن مانُن۔ رہبر نبی چھُ زانُن، سُے گوٚو قرآن مانُن۔ رہبر نبی چھُ زانُن، سُے گوٚو قرآن مانُن۔ وِزِ وِزِ کرُن رب یاد، بس تس کرُن چھُ فریاد۔ وِزِ وِزِ کرُن رب یاد، بس تس کرُن چھُ فریاد۔ قبرن سجدٕ ترٛاوُن، سُے گوٚو قرآن مانُن۔ قبرن سجدٕ ترٛاوُن، سُے گوٚو قرآن مانُن۔ رہبر نبی چھُ زانُن، سُے گوٚو قرآن مانُن۔ ییٚلہِ ووٚن نبی چھُ رحمت، رٹُنُے چھُ بس تس زٕ وتھٕ۔ ییٚلہِ ووٚن نبی چھُ رحمت، رٹنٕے چھِ بس تہنٛز وتھ۔ تتھ وتہِ چھُ آوُن جاوُن، سُے گوٚو قرآن مانُن۔ تتھ وتہِ چھُ آوُن جاوُن، سُے گوٚو قرآن مانُن۔ رہبر نبی چھُ زانُن، سُے گوٚو قرآن مانُن۔ ییٚتہِ ما چھُ وٲسۍ روزُن، فانی سرایہِ تاوُن۔ ییٚتہِ ما چھُ وٲسۍ روزُن، فانی سرایہِ ترٛاوُن۔ غفلت چھِ وۄنۍ ترٛاوٕنۍ، زانُن۔ رہبر نبی چھُ زانُن، سُے گوٚو قرآن مانُن۔ ابتداہس اندر تمام قسمٕکۍ تعریف و تمہید، تسبیحات، بزرگی و برتری کائنات کِس وحدہ لا شریکس کُن، ییٚمۍ اللہ سبحانہ و تعالیٰ ہن جمعہ کِس موقعس پٮ۪ٹھ پننِس گرس اندر جمع گژھنُک توفیق دیُت۔ حمد و ثنا پتہٕ ٲسِن درود و سلام، درود و برکات، درود و عظمت کائنات کِس رہبر اعظم، رہبر کامل، امام اعظم جناب محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِمو اسہِ تامتھ یہِ صحیح دیٖن واتنوو۔ مسلمانو، نبی کریم صلی اللہ علیہ وسلمن ہٕنٛز مخالفت چاہے دنیاہس اندر کرو أسۍ اور ٲخرتس اندر کُس نقصان تُلنایہِ اسہِ ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ، بلکہ دنیاہس اندر تہِ لبو أسۍ نقصان تہٕ گاٹہٕ اور ٲخرتس اندر تہِ لبو أسۍ نقصان تہٕ گاٹہٕ تتھ صورتس اندر ییٚمہِ ساتہٕ أسۍ دنیاوی زندگی اندر کرو مخالفت محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز۔ اور فرمان بردٲری ہُنٛد پاس و لحاظ چھُ اَسہِ کرُن اور اطاعت تہٕ فرمان بردٲری ییٚمہِ اَسہِ حکم کوٚر قرآن مقدسن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ أسۍ دورِ عصرس کُن نظر چھِ دِوان، اَکہِ اَنٛدٕ چھِ سہلابٕچ صورتحال، بیٚیہِ اَنٛدٕ چھِ باقٕے مُشکِلاتن ہُنٛد سامنہٕ پٮ۪وان کرُن، بیٚیہِ اَنٛدٕ چھُ قتل و غارتُک أسۍ وٕچھان دُنیاہس اندر اکثر و بیشتر۔ اَمِکۍ وجوہات کیٛاہ چھِ؟ اَمیُک سبب کیٛاہ چھُ دُنیاہس اندر؟ سبب چھِ أسۍ یِہوٚے زانان کہِ اَسہِ چھُ ترٛوومُت سُہ فرمان مبارک یُس بیان کوٚر ربِ کائناتن، یُس بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے چھُ وٕنکیٚس یتھ دورس اندر اکثر و بیشتر انسان پریشان۔ یا اوس یہِ رٲژ ہٕنٛزن 12 بجن تام، رٲژ ہٕنٛدِ 1 بجہِ تام، 2 بجہِ تام ہوشیارٕے۔ شاید کُنہِ کِنۍ مےٚ یی نیوز کہِ سہلاب کھوٚت ہیوٚرُے پہنتھ، خطرات چھِ وٕنکیٚس۔ اسہِ ما پزِ پنُن یُس یہِ گرِ ساز و سامان چھُ اسہِ، اسہِ ما پیٚیہِ دوٚیمٮ۪ن منزلن پٮ۪ٹھ کھالُن، یا اسہِ ما پیٚیہِ بیٚیِس علاقس کُن گژھُن، کیازِ خطرات وٲتۍ نزدیٖک اسہِ۔ یہِ اوس یَوٕ پریشان۔ اور اللہ تعالیٰ سُنٛد کرم چھُ، رب العالمینن ٹول سُہ مصیبت نِش، اللہ تعالیٰ دِیِن اسہِ مصیبتو نِش نجات، رب کائنات یتھ جماعتس دِ نجات، سانٮ۪ن والدینن دِ نجات، آمین یا رب العالمین۔ امیُک وجوہات کیٛاہ چھُ؟ امیُک وجہ کیٛاہ چھُ؟ ابو ہریرہ کرن بیان رضی اللہ تعالیٰ عنہ، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ، "من أطاعني فقد أطاع الله۔" مسلمانو، یاد تھٲیزیو، یِم الفاظ لبنو بکار، اور ییٚمہِ ساتہٕ تُہۍ اتھ پٮ۪ٹھ عمل پیرا سپدِو، تۄہہِ کرِ اللہ تعالیٰ دُنیاہس اندر تہِ کامیاب و کامران، تۄہہِ کرِ ٲخرتس اندر اللہ تعالیٰ کامیاب و کامران۔ فرمووُکھ، "من أطاعني"، یُس اطاعت گوٚو کران میٲنۍ، یعنی اطاعت گوٚو کران، فرمان بردٲری گوٚو کران محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز۔ فرمووُکھ، سُہ انسان زٲنِن، تٔمِس انسانس گوٚژھ یہِ چیٖز گژھُن معلوم، "فقد أطاع الله"، تٔمۍ کٔر اطاعت رب العالمین سٕنٛز۔ ییٚمۍ اطاعت کٔر دُنیاہس اندر محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز، "فقد أطاع الله"، تٔمی کٔر وۄنۍ اطاعت، تٔمی کٔر وۄنۍ فرمان بردٲری رب العالمین سٕنٛز، اللہ تعالیٰ سٕنٛز۔ مگر سۭتۍ تھٲیِن یہِ شخص تہِ یاد، ومن عصانی، ییٚمۍ وۄنۍ راہِ فرار کوٚر اختیار، ییٚمۍ نافرمٲنی کٔر، ییٚمۍ مخالفت کٔر، ییٚمۍ بغاوت کٔر، کٕہٕنٛز؟ محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز، سُہ انسان تھٲیِن یاد، فقد عصی اللہ، بتحقیق کٔر تٔمۍ نافرمٲنی اللہ سبحانہ و تعالیٰ سٕنٛز۔ تٔمۍ کٔر نافرمٲنی ربِ کائنات سٕنٛز، ییٚمۍ میٲنۍ کٔر نافرمٲنی، سُہ گوٚو نافرمٲنی دُنیاہس اندر کران اللہ سبحانہ و تعالیٰ سٕنٛز۔ اور سۭتۍ فرمووُکھ، ومن اطاع امیری، ییٚمۍ میٲنِس امیر سٕنٛز اطاعت کٔر، ییٚمۍ امیر سٕنٛز اطاعت کٔر، سُہ تھٲیِن یاد، فقد اطاعنی، تٔمۍ کٔر اطاعت رسول اکرم صلی اللہ علیہ وسلم۔ امیرن ہٕنٛز اطاعت کرٕنۍ کیٛاہ گٔے؟ گۄڈٕ چھُ انسانس زانُن، یُس میون امیر چھُ، یُس مےٚ زیُٹھ مقرر چھُ کوٚرمُت، بیٚیہِ چھُ اصوٗل، اطاعت چھِ امیر سٕنٛز صرف معروف کامٮ۪ن منٛز پٮ۪وان کرٕنۍ، رٕژ کامٮ۪ن اندر کرٕنۍ۔ ہرگاہ تۄہہِ امیر غلطس کُن لاگِوٕ، ہرگاہ تۄہہِ زیُٹھ غلطس کُن لاگِوٕ، تتٮ۪تھ ہیٚکِو تُہۍ نکار کٔرِتھ، نہ سا، اوکُن چھُ مےٚ منع کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ کرٕ چٲنۍ اطاعت، بہٕ مانہٕ چون توٚتتھ تامتھ، یوٚتتھ تامتھ ژٕ فٲصلہٕ گژھکھ کران۔ سُے فٲصلہٕ یُس یتھ کائناتس فٲصلہٕ دیُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ومن عصی امیری فقد عصانی۔ ییٚمۍ میٲنِس امیر سٕنٛز نافرمٲنی کٔر، ییٚمۍ امیر سٕنٛز نافرمٲنی کٔر، فقد عصانی، تٔمۍ کٔر نافرمٲنی محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور سُہ شخص تھٲیِن یاد، یُس سنتن گوٚو مخالفت کران، یُس سنت مبارکن گوٚو مخالفت کران، سُہ تھٲیِن یاد، سُہ ہیٚکہِ نہٕ مومن ٲسِتھ۔ تٔمِس چھُ رۄب ونان، تٔمِس چھُ اللہ سبحانہ و تعالیٰ ونان، ژٕ نہ ہیٚککھ نہٕ مومن ٲسِتھ۔ یِم سنت مبارکن کٔر مخالفت۔ سنت مبارکن ہٕنٛز مخالفت کیٛاہ گٔے؟ یعنی طریٖقہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم، بہٕ مانہٕ نہٕ کینٛہہ، بہٕ کرٕ نہٕ کینٛہہ، یا مےٚ چھُنہٕ شوٗبان کینٛہہ۔ بعض اوقاتن اندر چھُ واریاہ ونان، ہے، ریش تھاوُن کیٛاہ؟ علماء ونان، دپان، یہِ چھُ فرض، یہِ چھُ وٲجب تھاوُن ریش۔ دپان، اگر بہٕ ریش تھاوٕ، مےٚ چھِ کٔمِس تام سٕنٛز شکل رلان، بہٕ تھاوٕ نہٕ ریش کینٛہہ۔ بعض اوقاتن اندر چھُ أمِس باسان، بہٕ چھُس نہٕ شاید ریشس منٛز شوٗبان کینٛہہ۔ ہے، بہٕ لاگہٕ نہٕ سُہ لباس کینٛہہ یُس اسلامن لباس دیُت۔ بہٕ چھُس نہٕ شوٗبان اتھ لباسس منٛز، بہٕ چھُس نہٕ شوٗبان اتھ لباسس منٛز کینٛہہ۔ نماز کٔر تِتھے پٲٹھۍ، یِتھ پٲٹھۍ طریٖقہٕ ہیٚچھنووُکھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، سنتن ہٕنٛز مخالفت یُس گوٚو کران، سنت نہ مانن وول، سنت نہ اپناون وول، یا رسول اللہ صلی اللہ علیہ وسلم، سُہ ہیٚکہِ نہٕ مومن ٲسِتھ کینٛہہ۔ سورہ نساء اندر اللہ سبحانہ و تعالیٰ ژےٚ تہٕ مےٚ پیاناوان یاد، فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم ثم لا يجدوا في أنفسهم حرجا مما قضيت ويسلموا تسليما۔ فلا وربك، رب العالمین قسم ہاوان، فلا وربك، تۄہہِ چھو پننِس رۄب سُنٛد قسم یا رسول اللہ صلی اللہ علیہ وسلم، لا یؤمنون، دنیاہس اندر ہیٚکہِ نہٕ دعویٰ کٔرِتھ، بہٕ چھُس مومن، بہٕ چھُس ایماندار، مےٚ چھُ ایمٲنی لباس ؤلِتھ، بہٕ چھُس مومنانہٕ زندگی دنیاہس اندر بسر کران۔ أمِس کیٛاہ ضروٗرت؟ حتى يحكموك فيما شجر بينهم ثم لا يجدوا في أنفسهم حرجا مما قضيت ويسلموا تسليما۔ یوٚتتھ تامتھ نہٕ تۄہہِ زاننو فٲصلہٕ کرن وٲلۍ، یوٚتتھ تامتھ نہٕ تۄہہِ زاننو فٲصلہٕ کرن وٲلۍ، ییٚلہِ یِمن پانہٕ ؤنۍ باہمی اختلاف گژھِ، باہمی جھگڑٕ گژھِ، تُہۍ گٔژھِو فٲصلہٕ کرن۔ اگر اکھ انسان چھُ، تُہنٛدِس حقس منٛز چھُ یہِ فٲصلہٕ، یہِ فٲصلہٕ چھُ دِوان رسول اللہ صلی اللہ علیہ وسلم، اور بیٛاکھ شخص چھُ، تٔمِس چھُ یہِ فٲصلہٕ گژھان ناگوار۔ دپان، میانہِ خٲطرٕ دیُت نہٕ شاید سیوٚد فٲصلہٕ محمد رسول اللہ صلی اللہ علیہ وسلم کینٛہہ۔ تٔمِس چھِ بارِ گیرا گژھان۔ فرمووُکھ، سُہ ہیٚکہِ نہٕ مومِن ٲسِتھ کینٛہہ۔ اور أزکِس دورس اندر تہِ، أزکِس دورس اندر تہِ اگر أسۍ سُے فٲصلہٕ دِمو، یُس فٲصلہٕ گوٚو رب العالمین قرار، یُس فٲصلہٕ گوٚو اتھ معاملس اندر قرار محمد رسول اللہ صلی اللہ علیہ وسلم، اور بیٛاکھ شخص دپہِ، نہ حض، بہٕ چھُسے نہٕ شریعتُک فٲصلہٕ مانن وول، مےٚ چھُے نہٕ یہِ قابلِ قبوٗل شریعتُک فٲصلہٕ، مےٚ چھُے نہٕ سُہ فٲصلہٕ قبوٗل کینٛہہ یُس فٲصلہٕ گوٚو دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھُے نہٕ سُہ فٲصلہٕ قبوٗل کینٛہہ یُس فٲصلہٕ گوٚو دِوان رۄبِ جلیل۔ سُہ انسان ہیٚکہِ نہٕ دُنیٲوی زندگی اندر اور اُخروی زندگی اندر، دۄنوٕنی زندگین اندر دِیَس نہٕ کامیاب و کامران رب العالمین گژھنہٕ۔ سُہ لگہِ مصیبتٕے یوت کینٛہہ، بلکہ فرمووُکھ، یُس وۄنۍ نافرمٲنی گوٚو کران، یُس وۄنۍ نبی کریم صلی اللہ علیہ وسلمن ہٕنٛز سنت مبارکہ ہٕنٛز مخالفت گوٚو کران، فرموو گۄڈنیُک سُہ، یہِ ہیٚکہِ نہٕ ایماندار ٲسِتھ کینٛہہ۔ دوٚیِم چیٖز فرمووُکھ، تٔمِس اندر چھِ نفاقٕچ نشٲنی نظرِ گژھان، منافقتٕچ نشٲنی چھِ تٔمِس اندر نظرِ گژھان۔ یُس انسان سنت مبارکہن گوٚو مخالفت دُنیاہس اندر کران۔ وٲتۍ ایام نزدیٖک، وٲتۍ ایام نزدیٖک۔ قرآن و سنت دپان طریٖق ہیٚچھنٲے نہٕ أسۍ محمد رسول اللہ صلی اللہ علیہ وسلم کینٛہہ، بلکہ فرمووُکھ واضح، فمن رغب عن سنتی، فمن رغب عن سنتی فلیس منی۔ ییٚمۍ سنت مبارکہن نِش پنُن بُتھ پھیوٗر، پنُن پان روٚٹُن پتھ، فلیس منی، سُہ ہیٚکہِ نہٕ دُنیاہس اندر دعویٰ کٔرِتھ کینٛہہ، بہٕ کیٛاہ چھُس اُمتی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ چھُو پریکٹیکلی ہاوُن، أسۍ چھِ سنت مبارک اپناون وٲلۍ، أسۍ چھِ سُہ طریٖقہٕ اپناون وٲلۍ یُس طریٖقہٕ ہوو تِمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ جابر بن عبداللہ رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان، كنا عند النبي صلى الله عليه وسلم۔ دۄہا بنیو، أسۍ چھِ نبی کریم صلی اللہ علیہ وسلم سٕنٛز مجلس اندر بِہِتھ، عظمت واجٮ۪ن مجلس، عظیم الشان مجلس، عظمت واجٮ۪ن مجلس۔ أتھۍ مجلس اندر چھِ باقٕے صحابہ تہِ بِہِتھ۔ اور امہِ پتہٕ فخط خطا وخط خطين عن يمينه وخطين عن يساره۔ نبی کریم صلی اللہ علیہ وسلم گٔے لکیٖر دِوان۔ کھوورِ سایڈِ تہِ دِژٕکھ اکھ لکیٖر، دٔچھنہِ طرفہٕ تہِ دِژٕکھ اکھ لکیٖر۔ رسول اللہ صلی اللہ علیہ وسلم دِوان۔ صحابہ کرن بیان، جابر بن عبداللہ رضی اللہ تعالیٰ عنہ کرن بیان، دپان، أسۍ چھِ یہِ منظر وٕچھان، أسۍ چھِ یہِ منظر وٕچھان، ییٚلہِ لکیٖر دِژ کائناتٕکۍ رہبر اعظم محمد رسول اللہ صلی اللہ علیہ وسلم، یپٲرۍ تہِ دِژٕکھ لکیٖر، یپٲرۍ تہِ دِژٕکھ لکیٖر، اور امہِ پتہٕ گٔے بیٛاکھ لکیٖر دِوان محمد رسول اللہ صلی اللہ علیہ، ثم وضع يده في خط الأوسط، امہِ پتہٕ دِژٕکھ درمیانس اندر لکیٖر، پانس برونٛہہ دِژٕکھ لکیٖر سیوٚدُے۔ امہِ پتہٕ گٔے صحابان کُن مخاطب، فرماوان جابر بن عبداللہ رضی اللہ تعالیٰ عنہ، فرماوان، فقال هذا سبيل الله۔ امہِ پتہٕ فرمووُکھ، یۄس یہِ سیوٚد لکیٖر تۄہہِ دِژوٕ مےٚ، یِہوٚے گٔے اللہ تعالیٰ سٕنٛز وتھ، یِہوٚے گٔے رۄب سٕنٛز وتھ۔ اور ثم تلا هذه الآية، جابر بن عبداللہ رضی اللہ تعالیٰ عنہ کرن بیان، دپان، امہِ پتہٕ پٔر آیہ مبارکہ محمد رسول اللہ صلی اللہ علیہ وسلم قرآن مقدس۔ آیہ مبارکہ کیٛاہ؟ وَأَنَّ هَذَا صِرَاطِي مُسْتَقِيمًا فَاتَّبِعُوهُ وَلَا تَتَّبِعُوا السُّبُلَ فَتَفَرَّقَ بِكُمْ عَنْ سَبِيلِهِ۔ یِہوٚے چھُ اللہ تعالیٰ سٕنٛز وتھ، یِہوٚے چھُ صراط مستقیم، فاتبعوه ولا تتبعوا السبل۔ امہِ وتہِ ہٕنٛز کٔرِو اتباع، اتھ وتہِ پٮ۪ٹھ پٔکِو، ولا تتبعوا فتفرق بكم عن سبيله۔ یِم باقٕے وتہٕ آسنو، یِم باقٕے سبیل آسنو، تِم بہکاونو تۄہہِ، تۄہہِ بھٹکاونو تِم اللہ تعالیٰ سٕنٛز وتہِ نِش۔ اگر تُہۍ سیوٚد وتھ رٔٹِو، رب العالمین سٕنٛدۍ بالفاظ دیگر تُہۍ گٔژھِو دُنیاہس اندر تہِ کامیاب۔ تۄہہِ پیٚیوٕ نہٕ سہلابٕچ صورت حال وٕچھِنۍ، تۄہہِ پیٚیہِ نہٕ طوفانٕچ صورت حال وٕچھِنۍ، تۄہہِ پیٚیہِ نہٕ زلزلٕچ صورت حال وٕچھِنۍ، تۄہہِ پیٚیہِ نہٕ قتل و غارتٕچ صورت حال وٕچھِنۍ۔ اگر تُہۍ سیوٚدُے رٔٹِو وتھ، یۄس حق وتھ ہٲو تہٕ بٲو محمد رسول اللہ صلی اللہ علیہ وسلم، أتھۍ وتہِ پٮ۪ٹھ چھُ پکُن۔ یِہوٚے چھُ مُدعا و مقصد، یِہوٚے وتھ گوٚو پننہِ زندگی اندر ہاوان تہٕ باوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یُس امہِ وتہِ کِنۍ بھٹکیو، سۄ وتھ کُس گوٚو ہاوان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سۄ گٔے رب العالمین سٕنٛز اطاعت کرُن، سُہ گوٚو اطاعت کرٕنۍ محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز۔ ہرگاہ انسان بھٹکیو وۄنۍ، تیٚلہِ تھٲیِن یاد، رب کرن بیان، یا ایھا الذین آمنوا اطیعوا اللہ واطیعوا الرسول ولا تبطلوا اعمالکم۔ اے ایمان والیو، اطاعت کٔرِو رب العالمین سٕنٛز، اطاعت کٔرِو رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛز۔ امہِ نِش مہ روٗزِو پتھ کینٛہہ۔ ولا تبطلوا اعمالکم، پننہِ عملہٕ مہ کٔرِو ضایع۔ اگر امہِ اطاعت نِش روٗزِو دوٗر، تیٚلہِ کرِ تُہنٛز عملہٕ تہِ ضایع پروردگار۔ تُہُنٛد یہِ تہِ کٲم آسہِ، تُہۍ ٲسِو سمجھان، أسۍ چھِ شاید کران رٕژ کٲم، اطاعت نِش ٲسِو دوٗر، رۄب سٕنٛز فرمان بردٲری نِش ٲسِو دوٗر، تُہۍ ٲسِو دوٗر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہنٛز عملہِ تہِ کرِ ضایع تہٕ برباد ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ عمل کٔرِو سۄے، عمل کٔرِو سۄے، یۄس عمل ہٲو تہٕ بٲو محمد رسول اللہ صلی اللہ علیہ وسلم۔ پٔتمہِ لٹہِ اوس ٹانک مسجد اندر سیرت صحابہ کانفرنس۔ تتہِ اوس سون صدر محترم ونان، دپان، بہٕ اوسُس وٕچھان، ییٚلہِ أکِس آو وننہٕ، دوٚپہوس، اگر أسۍ نماز چھِ ادا کران، رفع الیدین بغٲر تہٕ آمین بالجہر بغٲر، سٲنۍ نماز گٔیا قبوٗل؟ سٲنۍ نماز گٔیا قبوٗل؟ دپان، یہِ چھُ أمِس جواب دِوان، دپان چھُس، بہٕ دِمے نہٕ فتوا، بہٕ دِمے نہٕ فتوا، چٲنۍ نماز قبوٗل گٔیا کِنہٕ نہ؟ البتہ بہٕ وَنَے، ژےٚ پٔرٕتھ نہٕ سۄ نماز کینٛہہ، یۄس نماز ہٲو تہٕ بٲو محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ گوسَے نہٕ فتوا دِنہٕ وول۔ بہٕ وَنَے نہٕ یہِ نماز کِنہٕ نہ، بلکہِ بہٕ وَنَے یہِ، یہِ چھَنہٕ سۄ نماز کینٛہہ، یۄس نماز ہٲو تہٕ بٲو محمد رسول اللہ صلی اللہ علیہ وسلم۔ عائشہ رضی اللہ تعالی عنہا کرن بیان، فرماوان کہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، من عمل عملا، من عمل عملا ليس عليه أمرنا فهو رد۔ فرمووُکھ، ییٚمۍ سۄ عمل کٔر، ییٚمۍ سۄ عمل کٔر، یتھ عملہِ خٲطرٕ نہٕ حُکم آسہِ دیُتمُت محمد رسول اللہ صلی اللہ علیہ وسلم کینٛہہ، یۄس عمل نہٕ رسول اللہ صلی اللہ علیہ وسلم آسہِ کٔرمٕژ، یۄس عمل نہٕ صحابہ آسہِ کٔرمٕژ، یۄس عمل نہٕ تابعینو آسہِ کٔرمٕژ، یۄس عمل نہٕ ہٲومٕژ سۄ گوٚمٕژ آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ شخص تھٲیِن یاد، اگر سُہ یِنہٕ والٮ۪ن دۄہن منٛز سۄ عمل کرِ، یِنہٕ والٮ۪ن دۄہن منٛز سۄ عمل کرِ، فهو رد، سۄ عمل چھِ مردود، سۄ عمل چھِ رد یِوان کرنہٕ۔ تتھ عملہِ چھُنہٕ کانٛہہ تہِ وزن رب العالمینس نزدیٖک، تتھ عملہِ چھُنہٕ کانٛہہ تہِ مقام رب العالمینس نزدیٖک، تتھ عملہِ چھُنہٕ کانٛہہ تہِ مرتبہ رب العالمینس نزدیٖک۔ اگر سۄ عمل گوٚوُکھ ژٕ کران، یۄس عمل نہٕ ہٲوٕے تہٕ بٲوٕے محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ومن يعص الله ورسوله فقد ضل ضلالا بعيدا۔ یُس انسان اللہ تعالیٰ سٕنٛز نافرمٲنی گوٚو کران، یُس نافرمٲنی گوٚو، ییٚمۍ نہ مانُن لوگ، ادٕ بہٕ مانَے نہٕ، بہٕ مانَے نہٕ۔ مےٚ چھے نہٕ کِتاب وِتاب وٕچھنہِ۔ یہِ اوس راتھ بہٕ یَوٕ وٕچھان بہٕ سوشل میٖڈیاہَس پٮ۪ٹھ۔ پَتہٕ چھُ اِنسان گژھان حٲران۔ ہے، عقل کوٚت گٔے یِمن ہٕنٛز؟ عقل کوٚت گٔے یِمن ہٕنٛز؟ دَپان، ہے، أسۍ چھِ وَنان، دَپان، یِم چھِ وَنان، ہے، ییٚتہِ چھُنہٕ کِتابو منٛز نیران کُنہِ جایہِ حلوٕ ذِکِر۔ بہٕ اوسُس یَوٕ واللہ وٕچھان ویٖڈیو، بہٕ اوسُس حٲران گژھان۔ ہے، یِم چھِ وَنان، کِتابن منٛز درٛاوٕے نہٕ اَسہِ حلوٕ تہٕ پراٹھ کُنہِ جایہِ۔ البتہ أسۍ چھِ تَتھ جواب دِوان، یہِ چھُنہٕ کِتابن منٛز کینٛہہ، یہِ اوس پلیٹس منٛز۔ یہِ اوس پلیٹس منٛز، پلیٹس منٛز گوٚژھوٕ تۄہہِ نظرِ یُن۔ اور لُکھ چھِ برونٛہہ کنہِ پران سبحان اللہ، لُکھ چھِ برونٛہہ کنہِ پران سبحان اللہ۔ اور بہٕ چھُس حٲران گژھان، حٲران گژھان۔ فرمان، یا ومن يعص الله ورسوله فقد ضل ضلالا مبينا۔ یُس وۄنۍ رب العالمین سٕنٛز گوٚو نافرمٲنی کران، یُس وۄنۍ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز نافرمٲنی گوٚو کران، فقد ضل ضلالا مبینا، سُہ چھُ ننہِ گمرٲہی اندر، سُہ چھُ واضح گمراہ، سُہ چھُ ننہِ گمرٲہی اندر۔ تۄہہِ اگر گمراہ شخص آسیو پتہٕ پرزناوُن دُنیاہس اندر، سُہ گوٚو سُے یُس نافرمان آسہِ رۄب سُنٛد بنیومُت، یُس نافرمان آسہِ بنیومُت محمد رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد۔ مثال کٔر بیان رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، میٲنۍ مثال چھِ تِتھے پٲٹھۍ، یہِ بیٚیہِ مےٚ سۭتۍ آو سوزنہٕ، یعنی قرآن مقدس۔ مثال چھُ دِوان پننٮ۪ن صحابان رسول اکرم صلی اللہ علیہ وسلم، فرماوان، تمہِ قومٕچ، یتھ قومس سۭتۍ شخص اکھ آو اور امہِ پتہٕ دوٚپُکھ، اے میانہِ قوم کیو لوٗکو، دشمن چھِ تۄہہِ پٮ۪ٹھ حملہٕ کرن وٲلۍ۔ دشمن چھِ تۄہہِ پٮ۪ٹھ حملہٕ کرن وٲلۍ۔ تِم ہسا یِن نزدیٖک تۄہہِ پٮ۪ٹھ کرنو حملہٕ۔ مےٚ ہسا وٕچھ سورُے صورتحال۔ دشمن چھِ تیار، تِمن چھُ سامان گٔنڈِتھ، تِم کرن تۄہہِ پٮ۪ٹھ حملہٕ۔ دپان، ییٚمۍ أہنٛز کتھ مٲنۍ اور سُہ درٛاو امہِ علاقہٕ منٛز، سُہ ژوٚل امہِ علاقہٕ منٛز، سُہ روٗد محفوٗظ دشمنن ہٕنٛدِ شرن نِش۔ اور دپان، ییٚمۍ نہٕ مون، ییٚمۍ ہڈ درم لوگ، ادٕ یِن دشمن کپٲرۍ یِن، بہٕ رُکہٕ أتھی، مےٚ گژھِ نہٕ کینٛہہ۔ دپان، سُہ گوٚو ہلاک، سُہ گوٚو ہلاک۔ یِتھے پٲٹھۍ ییٚمۍ مون رسول اکرم صلی اللہ علیہ وسلمن ہُنٛد، سُہ گوٚو کامیاب، سُہ گوٚو کامران۔ ییٚمۍ نہ مون دُنیاہس اندر رسول کریم صلی اللہ علیہ وسلمن ہُنٛد، سُہ انسان تھٲیِن یاد، سُہ گوٚو ناکام دُنیاہس اندر تہِ۔ تٔمِس چھُ سزا اللہ سبحانہ و تعالیٰ سٕنٛدِ طرفہٕ قیامتس اندر، تٔمِس یی سزا دُنیاہس اندر تہِ رۄبِ کائنات تٔمِس شخصہٕ سُنٛد، یُس شخص کھوورِ اتھٕ اوس کھٮ۪ن کھٮ۪وان، کھوورِ اتھٕ۔ أمِس کُن گٔے مُخاطب۔ تُہۍ وٕچھِو نافرمٲنی ہُنٛد سزا کیٛاہ چھُ۔ اَسہِ چھُ بعض اوقاتن اندر باسان، وَلہٕ یہِ چھُ معموٗلی چیٖزا نافرمٲنی کرٕنۍ، معموٗلی چیٖزا، اَمہِ سۭتۍ گژھِ نہٕ۔ یہِ اوس شخص کھٮ۪وان کھوورِ اَتھٕ کھٮ۪ن۔ طریٖقہٕ ہیٚچھنٲو رسول کریم صلی اللہ علیہ وسلم۔ فرمووُکھ، ییٚلہِ تۄہہِ کھٮ۪ن آسِوٕ، ییٚلہِ تۄہہِ طعام کرنٕچ ضروٗرت پیٚیِوٕ، تُہۍ کَمہِ اَتھٕ ٲسۍزیو کھٮ۪وان؟ تُہۍ ٲسۍزیو دٔچھنہِ اَتھٕ کھٮ۪وان۔ یِہوٚے طریٖقہٕ گٔے ہاوان کائناتُک رہبر اعظم محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر شخص چھُ، یہِ وُچھ نبی کریم صلی اللہ علیہ وسلم کھوورِ اَتھٕ کھٮ۪وان۔ أمِس کُن گٔے مُخاطب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتی کٔرہَس تربیت، أتی کٔر تربیت رسول کریم صلی اللہ علیہ وسلم۔ دوٚپُس، اے شخص، اے کھوورِ اَتھٕ کھٮ۪وَن والہِ، اے کھوورِ اَتھٕ طعام کرن والہِ، کُل بیمینک۔ ژےٚ چھُے طریٖقہٕ ہیٚچھناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کھےٚ دٔچھنہِ اَتھٕ، کھےٚ دٔچھنہِ اَتھٕ۔ أمۍ کیٛاہ ووٚن؟ قال لا استطيع۔ قال، فرمووُکھ، مےٚ چھُنہٕ استطاعت۔ أمِس کوٚر یہِ تکبرن، کوٚر یہِ مجبوٗر۔ حالانکہ کھٮ۪نٕچ استطاعت ٲس أمِس، مگر تکبر کہِ وجہ، نہ ماننہٕ کہِ وجہ، دوٚپُن، مےٚ چھُنہٕ استطاعت یا رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، أمِس دِژ نہٕ زانٛہہ تہِ استطاعت۔ رب العالمینن مرنہٕ کِس دمس تام زانٛہہ تہِ دیُتُس نہٕ توفیق دٔچھنہِ اَتھٕ کھٮ۪نس أمِس شخصس، ییٚمِس تربیت کرے محمد رسول اللہ صلی اللہ علیہ وسلم۔ ٲخرس پٮ۪ٹھ اکھ حدیث مبارک، یہِ تھٲیزیو تُہۍ ذہن نشین کٔرِتھ، ییٚمیُک راوی ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ یہِ کرن بیان، نبی رحمت صلی اللہ علیہ وسلم کوٚر بیان، فرموو، کل امتی یدخلون الجنہ۔ امتس اندر یِم تہِ اشخاص مسلمان چھِ، تِمن کرِ داخل جنت پروردگار۔ پروردگار جماعت تہِ کرُکھ دٲخل، پروردگار سٲنۍ والدین تہِ کرُکھ دٲخل، پروردگارا سٲنۍ احباب و اقارب تہِ کرُکھ جنتس اندر دٲخل۔ فرمووُکھ، الا من ابا، مستثنا کٔر رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، تِم یِمو انکار کوٚر، یِمو نہٕ مون کینٛہہ۔ قالوا یا رسول اللہ صلی اللہ علیہ وسلم، صحابہ گٔے کھڑا، امہِ پتہٕ کوٚرُکھ عرض، یا رسول اللہ صلی اللہ علیہ وسلم، ومن یأبی، کُس چھُ نہ گژھن وول جنتس اندر؟ کٔمِس کرِ نہٕ دٲخل جنت پروردگار؟ فرمووُکھ، یِمو انکار کوٚر، یِمو انکار کوٚر، تٔمِس کرِ نہٕ داخل جنت پروردگار کینٛہہ۔ فرمووُکھ، من اطاعنی دخل الجنہ، ییٚمۍ میٲنۍ اطاعت کٔر، دٲخل کرے جنتس اندر پروردگار۔ ومن عصانی فقد ابا، ییٚمۍ میٲنۍ نافرمٲنی کٔر، تٔمِس کرِ داخل جہنم ذات ذوالجلال حضرت اللہ۔ اللہ تعالیٰ ہس منگو پروردگار دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد۔